اسہِ نِش چھُ درودِ ابراہیم پرُن تہِ جٲیز۔ بہٕ چھُس ونان، یہِ چھُ افضل درود۔ أسۍ چھِ درودِ حضور تہِ پران۔ أسۍ چھِ سُہ درود تہِ پران، یتھ منٛز درود تہِ آسہِ، سلام تہِ آسہِ۔ کینٛہہ حضراتو چھُ کوٚرمُت صرف درودِ ابراہیمس تھپھ۔ یِم چھِ دپان، یُتُے ہوت درود۔ حالانکہ مےٚ کوٚر پوٗرٕ جموں کشمیرس منٛز واریاہ لٹہِ چیلنج تِمن۔ اسہِ دِیِو سا اکہِ حدیث سۭتۍ ہٲوِتھ، قرآن کہِ کُنہِ آیت سۭتۍ ہٲوِتھ۔ قرآن مجیدس چھِ 30 سپار، 114 سورہ، عوامس منٛز چھُ مشہوٗر 6660 آیت۔ أکِس آیتس منٛز دِیِو ہٲوِتھ کہِ پروردگارن کیٛاہ کوٚر منع، تُہۍ ہیٚکِو نہٕ امہِ درود ورٲے بدل کانٛہہ درود پٔرِتھ۔ حدیث چھِ لچھن منٛز، کتاب چھِ ساسن منٛز۔ اگر کانٛہہ کُنہِ کتابہِ منٛز اکھ روایت، اکھ حدیث دی ہٲوِتھ کہِ نبی کریم صلی اللہ تعالیٰ وسلمو کوٚر منع، تُہۍ پٔرِو صرف درودِ ابراہیمٕے ہوت، باقٕے درود پٔرۍزیو نہٕ کینٛہہ۔ أسۍ کرو بنٛد۔ ہاں، أسۍ تہِ چھِ مانان درودِ ابراہیم چھُ افضل درود، اتھ کُس کرِ انکار؟ مگر گۄڈٕ گژھِ نا درودِ ابراہیمٕچ حقیقت پاے آسٕنۍ، یہِ کمہِ ساتہٕ آو حکم پرُن۔ أسۍ چھِ درودِ ابراہیم ساروی ہٕنٛدِ کھۄتہٕ زیادٕ پران۔ کیٛازِ؟ أڑۍ چھِنہٕ ختم پرنٕے، أسۍ چھِ ختم پران۔ أسۍ چھِ اتھ منٛز تہِ پران۔ أڑۍ چھِنہٕ فاتحہ ماننٕے، أسۍ اعتقٲدۍ چھِ فاتحہ تہِ پران۔ أسۍ چھِ درودِ سورہ فاتحہ، سورہ اخلاصس برونٛٹھ درودِ ابراہیم پران۔ تُہۍ چھا کتھ سمجھ یِوان؟ أسۍ چھِ قبرستان گژھان، تتہِ تہِ چھِ درودِ ابراہیم پران۔ أسۍ چھِ ختم پران، مولود پران، اتہِ تہِ درودِ ابراہیم پران۔ أسۍ چھِ کٲنٛسہِ گرٕ سُنٛد دعوت گژھان، تتہِ تہِ روہن فاتحہ پران، تتہِ تہِ درودِ ابراہیم پران۔ گوٚو، یِم ونان کہِ أسۍ چھِ درودِ ابراہیم پران، أسۍ چھِ تِہنٛدِ کھۄتہٕ ژۄگنہٕ پران درود۔ یہِ نا درودس کرِ کانٛہہ تھپھ، یہِ چھُ ظٲہرن سون درود، یہِ چھُنہٕ کٲنٛسہِ ہُنٛد۔ یہِ چھُ رسول کریمس پٮ۪ٹھ پرُن اسہِ۔ تُہۍ چھا کتھ سمجھ یِوان؟ البتہ بخاری شریفس منٛز چھُ حدیث، مسلمس منٛز چھُ حدیث، مسند احمدس منٛز تہِ چھُ حدیث، مشکاتس منٛز۔ مسند احمد کہِ حوالہٕ چھُس بہٕ بیان کران۔ رسول کریم صلی اللہ تعالیٰ علیہ وسلم فرمو، توجہ سان بوٗزِو۔ حضرت عبداللہ بن مسعود، تِم کران روایت، تِمن شخصا اکھ آو رسول کریم صلی اللہ تعالیٰ علیہ وسلم بارگاہس منٛز عرض کوٚرُن، یا رسول اللہ، اسہِ حض دیُت اللہ تعالیٰ ہن حکم کہِ وۄنۍ پٔرِو نبی پاکس پٮ۪ٹھ تہِ درود۔ وۄنۍ ؤنۍ تو اسہِ، یا رسول اللہ، أسۍ کُس درود پرو ژےٚ پٮ۪ٹھ؟ سلام چھِ أسۍ پران آلریڈی۔ کیٛازِ خۄدا صٲبن ووٚن اسہِ، یا ایھا الذین آمنوا صلوا علیہ وسلموا تسلیما۔ اے ایمان انن والیو، أمِس نبی تاجدارس پٮ۪ٹھ پٔرِو درود سلام۔ أسۍ حض چھِ یا رسول اللہ سلام ہیٚچھنٲومٕتۍ ژےٚ گۄڈے نمازِ منٛز، السلام علیک ایھا النبی۔ وۄنۍ ؤنۍ تو اتھ نمازِ منٛز کُس درود پرو؟ ذکر چھِ نمازِ منٛز۔ کیٛازِ ژےٚ حض چھِ نمازِ منٛزٕے سلام ہیٚچھناومٕتۍ۔ وۄنۍ چھُ اتھ پرُن درودٕے ہوت۔ اسہِ ؤنۍ تو کُس درود پرو؟ حضور صلی اللہ علیہ وسلم کوٚر خاموشی۔ پہر کھنٛڈ گوٚو، فرمونکھ، ییٚلہِ تُہۍ نماز پٔرِو، تُہۍ ٲسۍزیو پران، اللہم صل علی سیدنا، اللہم صل علی محمد وعلی آل محمد کما صلیت علی ابراہیم وعلی آل ابراہیم انک، یِہوٚے ٲخرس تام۔ یہِ آو حکم یہِ درود۔ کیٛازِ؟ حضورو کٔر گۄڈٕ خاموشی۔ خاموشی پتہٕ فرمووُکھ یہِ۔ اتھ لیکھان محدث، حضورو اوٚن زٲنِتھ مٲنِتھ یِہوٚے درود۔ کیٛازِ اوٚنُکھ؟ اتھ درودس منٛز چھَنہٕ سلام۔ کیٛازِ اگر حضور کانٛہہ تیُتھ درود دیٖہن پرنُک حکم یتھ منٛز سلام، تیٚلہِ گژھِ ہا سلام ڈبل۔ صاحب صٲب چھُ گۄڈے عرض کوٚرمُت، اسہِ حض چھِ ژےٚ سلام ہیٚچھنٲومٕتۍ نمازِ منٛز، وۄنۍ ؤنۍ تو نمازِ منٛز کُس درود پرو؟ گوٚو حضورو ووٚن درودِ ابراہیمٕے رٔٹِتھ، کیٛازِ سلام آیہِ الگ، درود آو الگ۔ آیت چھِ ونان، صلوا علیہ وسلموا تسلیما۔ اکھ پٔرِو درود، بیٚیہِ پٔرِو سلام۔ اس لیے اوٚن حضورو سلام ورٲیی درود، سُہ گوٚو درودِ ابراہیم۔ اتھ منٛز چھَنہٕ سلام کِہیٖنۍ۔ گوٚو ییٚلہِ وۄنۍ أسۍ پران چھِ، السلام علیک ایھا النبی، گوٚو وسلموا تسلیمس پٮ۪ٹھ عمل۔ ییٚلہِ پتہٕ أسۍ پران چھِ درودِ ابراہیم، گوٚو صلوا علیہس پٮ۪ٹھ، گوٚو آیتس چھِ مکمل اتھ پٮ۪ٹھ عمل گژھان۔ گوٚو ٹھیٖک۔ اہل حدیث حضراتن ہُنٛد، یِمن چھُ بوٚڈ بارٕ اکھ قٲضۍ، ییٚتہِ چھِ علماء بِہِتھ، یِمن آسہِ زبٲنۍ پٮ۪ٹھ تٔمۍ سُنٛد ناو بوٗزمُت آسہِ، قاضی شوکانی، علامہ قاضی شوکانی۔ أمۍ سٕنٛز کِتاب اکھ چھِ تحفۃ الذاکرین۔ یِمو چھُ صفہٕ نمبر 132 پٮ۪ٹھ چھُ۔ وۄنۍ آسہِ اگر کٲنٛسہِ بدل ایڈِشن آسہِ کٲنٛسہِ، چھاپ چھُ اورٕ یورٕ گژھان، صفہٕ نمبر ہیٚکہِ بدلِتھ، مگر کِتابہِ منٛز چھُ یہِ ووٚنمُت۔ یِم چھِ لیکھان، دپان، درودِ ابراہیم آو خاص کرنہٕ نمازِ سۭتۍ مقرر۔ یہِ آو حکم دِنہٕ نمازِ منٛز۔ یِمے چھِ لیکھان۔ دپان، یہِ آو نمازِ سۭتۍ خاص مقرر کرنہٕ۔ اگر وۄنۍ کانٛہہ درود یژھِ رسول کریم صلی اللہ علیہ وسلم سوزُن بیٚیہِ سلام نمازِ نٮ۪بر، کیٛازِ نمازِ منٛز چھُ آلریڈی سلام تہِ یِوان، یہِ درود تہِ یِوان۔ اگر وۄنۍ نمازِ نٮ۪بر تہِ درود یژھِ کانٛہہ، تٔمِس پزِ سُہ درود پرُن یُس پوٗرٕ یتھ آیتس تعمیل گژھِ، آیتس پٮ۪ٹھ عمل گژھِ، یعنی تٔمِس پزِ سُہ درود پرُن یتھ منٛز درود تہِ یی، سلام تہِ یی۔ مۄکلیو قصے۔ یہِ چھُ علامہ شوکانی سُنٛد فٲصلہٕ۔ شُکر خۄدایس کُن، أسۍ چھِ تمہِ برونٛٹھٕے تتھ پٮ۪ٹھ عمل کران، تہنٛدِس وننس پٮ۪ٹھ نہٕ۔ أسۍ چھِ تمہِ ورٲے کران خۄدا صٲبنِس حُکمس پٮ۪ٹھ، صلوا علیہ وسلموا تسلیما۔ مگر علامہ شوکانی صٲبن دوٚپ، تٔمِس پزِ سُہ درود پرُن یتھ منٛز سلام۔ اسہِ چھُنہٕ کٕہٕنۍ اعتراض، اگر نمازو پتہٕ کانٛہہ درودِ ابراہیم پرِ 10 لٹہِ، تٔمِس چھِ سلام 10 الگ پرنہِ۔ پتہٕ یس سلام خۄش گژھِ، سۄ پٔرۍتن۔ اگر نہٕ میٲنِس رضا صٲبُن مصطفیٰ جانِ رحمت پہ لاکھوں سلام پرِ، کٕہٕنۍ پرابلم چھنہٕ۔ اسہِ یُس امیر کبیرن دیُت سلام، الصلاۃ والسلام علیک یا رسول اللہ، پرِ نہٕ کانٛہہ، کٕہٕنۍ پرابلم چھنہٕ۔ مگر سلام پر۔ ژےٚ چھُے روزان آیتس پٮ۪ٹھ عمل کرنَے۔ ژٕ چھُکھ آیت انکمپلیٹ ترٛاوان۔ ژٕ چھُکھ نہٕ آیتس پٮ۪ٹھ عمل کران کینٛہہ۔ ژٕ چھُکھ نہٕ قرآن کِس حُکمس تعمیل کران کینٛہہ۔ کیٛازِ؟ ژٕ چھُکھ نٮ۪صبٕے کران عمل۔ رۄب چھُے دپان أمِس نبیَس پتہٕ، نبی کریمس پر درود تہٕ سلام۔ درودٕے پران، سلام چھُنہٕ پران۔ حالانکہ خۄدا صٲبن دیُتُے سلامہِ زیادٕ پہمتھ تاکید۔ کیٛاہ وَنے؟ وسلموا تہِ چلہِ ہا، مگر أمۍ ووٚن وسلموا تسلیما۔ أمِس نبی کریمس پٮ۪ٹھ پٔرِو خوب خوب زیادٕ زیادٕ سلام۔ کٲشِر پٲٹھۍ ییٖژ ہٮ۪کتھا چھو، تیٖژ پٔرِو۔ کیٛازِ خۄداے دیُت تتھ پننہِ مِشیٖنری سۭتۍ زور، دوٚپُن سلام پٔرِو زیادٕ۔ مگر بدقسمتی چھِ اسہِ ژھٕنۍ سلامے اڑیو ترٲیِتھ۔ یتھ قرآن ونان تُہۍ پٔرِو سا سلام۔ أڑۍ چھِنہٕ سلام مانان پتہٕ۔ تُہۍ آزمو اگر مسجد منٛز کُنہِ جایہِ سلام پرو، أڑۍ چھِنہٕ مانان۔ اگر نہٕ کٲنٛسہِ یا نبی سلام علیکہ چھُ پرُن، اگر نہٕ سلام تہِ پر، کُس سیگہٕ چھُے ژےٚ پننیو عٲلمو ہیٚچھنومُت پر؟ گوٚو، وۄنۍ چھُ سٲنۍ، وۄنۍ کتہِ پرو؟ وٕچھ حظ، ییٚتہِ چھِ أسۍ پانٛژھ وقت نٮ۪ماز پران، پانٛژو وقتو نٮ۪مازو پتہٕ چھِ أسۍ درود 10 پرٕنۍ، کلمات 10، تِم تہِ چھِنہٕ أڑۍ پران۔ پتہٕ کتہِ بیٚہہِ سُہ درودِ ابراہیم 10 لٹہِ پرُن؟ ییٚتہِ چھُ ژھوٚٹ پران صلی اللہ علیک، صلی اللہ علیک یا رسول اللہ وسلم علیک۔ یہِ تہِ چھُنہٕ ہٮ۪کان کانٛہہ، یہِ تہِ چھُنہٕ ہٮ۪کان کانٛہہ پٔرِتھ۔ پتہٕ کتہِ حظ پرِ سُہ درودِ ابراہیم 10 لٹہِ، پتہٕ پرِ درود 10 لٹہِ؟ اوے ووٚن عٲلمو، دوٚپُکھ، اِن شارٹ چھُ، شارٹ کٹ چھُ وٕنکیٚن سٲری ژھانڈان، تیٚلہِ پٔرِو ژھۄپہٕ کٔرِتھ صلی اللہ علیک یا رسول اللہ، گوٚو صلو علیہ، پتہٕ پٔرِو کیٛاہ؟ وسلم علیک یا حبیب اللہ، گوٚو وسلموا تسلیما۔ آیتس پٮ۪ٹھ گٔے عمل۔ یِہوٚے مشورٕ چھُ دِوان علامہ قاضی شوکانی صٲب۔ یِہوٚے کتھ وۄنۍ دیوبندٕکۍ حکیم الامت، ییٚمِس لقب دیُت دیوبند حضراتو، مولانا اشرف علی تھانوی صٲب۔ أمۍ سٕنٛز کِتاب چھُ شکر النعمت و ذکر الرحمت رحمہ۔ أمۍ سٕنٛز کِتاب۔ اور یۄس اسہِ نِش چھِ صفحہ نمبر 18۔ پتہٕ یُس تِمن دیوبند حضراتن نِش اگر ٲسٕکھ خۄدا ناخواستہٕ، تہٕ تیٚلہِ آسہِ تِمن صفحہ نمبر بدل۔ صفحہ نمبرس پٮ۪ٹھ چھنہٕ لڑٲے مِلاوٕنۍ۔ کِتاب چھُ وٕچھُن، حوالہٕ چھُ وٕچھُن۔ اتھ منٛز چھُ سُہ لیکھان، دپان، دِل چھُم یژھان أمِس نبی تاجدارس پرہا دِل کھوٗلِتھ درود۔ تسلی سان پرہاس درود۔ کٲشِر پٲٹھۍ چھِ أسۍ اتھ ونان وۄنۍ یڈ پٔرِتھ پرہا أمِس نبی۔ مگر پرہاس یِتھ کٔنۍ، اورے ونان کِتھ کٔنۍ پرہا، الصلاۃ والسلام علیک یا رسول اللہ۔ یہِ چھُ حکیم الامت تہِ ہُنٛد ونان۔ کتھ چھا سمجھ یِوان؟ بہٕ پرہاس الصلاۃ والسلام علیک یا رسول اللہ۔ ییٚتہِ چھِ کٔشیٖرِ منٛز چلان أتھۍ پٮ۪ٹھ لڑٲے۔ یِم اشرف علی تھانوی صٲبس پیروکار چھِ ییٚتہِ کٔشیٖرِ منٛز، تِم چھِنہٕ یہِ ماننٕے۔ لکھے من، پڑھے خدا۔ ہاں، لکھے آپ کا عالم، تم انکار کرو۔ الحمدللہ، ہم ان کے کہنے پر نہیں پڑھتے، بلکہ اللہ کے فرمان پر پڑھتے ہیں۔ صلوا علیہ وسلموا تسلیما۔ تۄہہِ چھا کتھ سمجھ یِوان؟ یِتھَے کٔنۍ چھُ، وَنو کۭتیاہن ہُنٛد۔ ییٚتہِ چھُ اللہ والہِ گٔے بیٛاکھ تبلیغی جماعت چھِنہ۔ اور تِہُنٛد، ییٚمِس وَنان چھِ یِم شیخ الحدیث مولانا زکریا، تٔمۍ سٕنٛز کِتاب چھِ تِم مسجد منٛز پرناوان، پرٛٮ۪تھ مسجد منٛز ییٚتہِ حض اللہ وٲلۍ چھِ گژھان، تِم چھِ سۄ کِتابہِ ہن تَتہِ حض ترٛاوان۔ فضائل اعمال۔ گٔژھتن تَمہِ کِس دروٗد کِس بابس منٛز، سُہ تہِ لیکھان، دَپان، ہے، اَڑٮ۪ن جایَن چھُ دروٗد پران الگ، اَڑٮ۪ن جایَن چھُ سلام پران الگ۔ بندے کے خیال میں اگر أسۍ دروٗد سلام أکسٕے صیغس منٛز پرہاو، پتہٕ دَپان، کِتھ کٔنۍ پرہاو؟ سُہ تہِ وَنان یی۔ کیٛاہ کِتھ کٔنۍ پرہاو؟ الصلاۃ والسلام علیک یا رسول اللہ، الصلاۃ والسلام علیک یا حبیب اللہ۔ اگر شیخ الحدیث، کتھ چھا سمجھ یِوان؟ شیخ الحدیث اللہ والٮ۪ن ہُنٛد ونان، دپان، أسۍ پرہاو الصلاۃ والسلام علیک یا رسول اللہ، سلام درود پرہاو یِکوَٹے، کیازِ رۄبن تہِ ووٚن، صلوا علیہ وسلموا، أسۍ پرہاو یہِ، بہتر گٔیا یہِ میٲنِس خیالس منٛز پرہاو یہِ۔ ؤنِو سا، یِمن اللہ والٮ۪ن یہِ پٮ۪ٹھ چھُ شیخ الحدیث، اللہ والۍ گژھن نہٕ أہنٛدِس وننس پٮ۪ٹھ۔